ترٛاو ژٕ کِژھ جاے مےٚ آز۔ آز کیُتھ تارٕ بہٕ أمِس فِکرِ۔ یہِ چھُ یِوان 10 گامہ ژٔٹِتھ نہ، لاسٹَس چھُ واتان سٲنِس یَتھ گیٹَس نِش۔ زَنہٕ چھُ آسان یہِ رَتہٕ چھیٚپہِ لوٚگمُت أتھۍ گیٹَس۔ زَنہٕ چھُس أتی کھسان۔ یہِ ما چھُ پَتہٕ ہُکُن یِکُن نیران، سونٛچان آسہِ ہا رَژھا، یِمَن ما چھُ اَمہِ شورٕ سۭتۍ ٹینشن وۄتھان، اِنسان پَرِ ہا نٮ۪مازِ سجدٕ، ڈلان چھُ اِنسان پَتہٕ نٮ۪مازِ منٛز تہِ۔ نہ بیٚنہِ، آز کیٛاہ ہٮ۪مہٕ بہٕ أمِس آنٛچن حِساب، أمِس تارَے بہٕ فِکرِ۔ یہِ چھُ یِوان دۄہَے دۄہَے کانہٕ کَڑنہِ۔ آز کیٛاہ ہٮ۪مَے بہٕ أمِس لیکھِتھ أتی، ترٛاو ژٕ مےٚ جاے۔ مگر سورُے ترٛایہِ ژٕ گُلشنہ۔ ژٕ وٕچھ تاپس کیٛاہ چھُ تژر۔ قیامت وانتم۔ اِنسانس ہے چھُ یِوان یتھ روزدٲری منٛز برٛیم۔ کینٛہہ نَے چھُ ہٮ۪کان اِنسان کٔرِتھ۔ تہٕ بہٕ ہاے اوسُس موٚزوٗرۍ دۄہٕے کران۔ مگر بہٕ نَے چھُس وۄنۍ ہٮ۪کان دٔرِتھ تہِ۔ خۄداے کٔرِن وۄنۍ پننُے رحم۔ تہٕ روزدٲری چھِ مگر اِنسانس ختم تہِ کران۔ پٮ۪ٹھٕ ییٚلہِ یتھ روزدٲری منٛز کٲم تہِ چھِ آسان، بہٕ ہاے چھُس سۄتیومُت أنٛدٕرۍ أنٛدٕرۍ۔ مےٚ ہاے چھُ پانس کرٛیٚہنیٛار دیُتمُت دٲرِتھ۔ ژٕ چھَکھ نَے وٕچھان، میٲنِس بٕتھِس پٮ۪ٹھَے چھِ وۄنۍ روزمٕژ گونٛژھے ہوت۔ باقٕے چھُس بہٕ ماز واز مۄکلیومُت سورُے۔ کٕہٕنۍ تہِ پرواے نَو چھُ جمشید صٲبا۔ رۄبو کرِ سٲرسٕے پننُے فضل۔ وۄنۍ وقتی طورو چھِ اِنسانس کمزوری یِوان، مگر یہِ ہاو چھُ تھوٚمُت رۄبن اَسہِ پٮ۪ٹھ فرض، اَسہِ ہو چھِ یِم روزٕ دَرنہِ۔ اَتھ ہو آسہِ پگاہ قیامتس منٛز الگٕے درجہ۔ کٕہٕنۍ تہِ ٹینشن نہ چھُ، اگر اِنسانس سختی یِیہِ، مگر رۄبو چھُ اَسہِ اَمہِ سۭتۍ روزان رٲضۍ۔ خۄداے کٔرِنۍ رحم، خۄداے بچٲوِنۍ، اگر کٲنٛسہِ دود دگ تہِ چھُنو آسان، دَپان یِمو روزو سۭتۍ چھِ فرق تہِ تٔمِس گژھان۔ اگر کٲنٛسہِ کُنہِ قٕسمُک دود چھُ آسان یا کینٛہہ چھُ آسان، دَپان یِمو روزو سۭتۍ چھِ پانے بَلان سُہ۔ یہِ ہاو چھُ رۄبَن اَسہِ پٮ۪ٹھ تھوٚمُت فرض۔ مو ہےٚ ٹینشن، کٕہٕنۍ تہِ پرواے نہ چھُ۔ راتھ ہو ژاو زَن ماہِ رمضان، آز ہو چھُ شیٚیِم دۄہ۔ باسیووٕے نہ کَپٲرۍ آو۔ ہتے مےٚ ناے ووٚنُے نہٕ ژےٚ تہِ۔ میون غرضا زن اوس، مےٚ چھُ پھیوٗرمُت رنٛگٕے۔ بہٕ چھُس گوٚمُت کمزور۔ وَلَے وَنہِ، پوٚز تہِ ہے چھُ، راتھ ہے ژاو ماہِ رمضان، 6 دۄہ ہے مۄکلے۔ یَتھ رحمتہٕ کِس رٮ۪تَس کَتہِ چھُ نیران کینٛہہ۔ اما سنا، موج کوٚت چھِ دَوان؟ یہِ چھِ نَنہِ نٲرۍ دَوان۔ مےٚ باسان، یہِ مِلنایہِ ییٚمِس آٹوٗ وٲلِس سۭتۍ لڑٲے۔ تَلَے جایہِ رژھا ترٛاو، بہٕ تہِ گژھٕ اوٚتُے۔ یہِ ہے چھِ خطرناک شرارتہٕ ہوٚت دَوان۔ خبر کیٛاہ وَنہِ وۄنۍ أمِس آٹوٗ وٲلِس تہِ۔ أمِس تہِ چھُنہٕ آسان دَنہِ دَبان۔ یِوان ہَتھ گامہ ژٔٹِتھ لاسٹَس واتان یوٚتُے یَتھ سٲنِس گیٹَس نِش۔ وۄنۍ آسہِ ہا پَتہٕ مِنَٹ 5-6 دِوان تہٕ نیران، نہ، چھُ بیٚہوان گٲنٛٹَس کھنٛڈَس أتی، ہُتہِ ترٛاوان یہِ مایکا یَلہٕ نہ۔ اَہَن جیڑَے ووٚتھ۔ وۄنۍ آے گوٚژھُس کینٛہہ وَنُن تَلَے، بہٕ تہِ ہے گژھَے اوٚتُے، نیرِ اَتہِ ژٕ پانَس اَندَر۔ یَتھ ہے چھُے تاپھ تہِ غلبہٕ۔ اہنہٕ، ژٕ وَن تہٕ مےٚ خۄدا را کَتھا اَکھ۔ ژےٚ چھُے آسان رَتہٕ زٔہِر۔ وۄنۍ ہَنہٕ یَتھ ماہِ مُبارکَس منٛز اِنسان، مگر مجبوٗر چھُس۔ اہنہٕ، ژٕ چھُکھ یِوان یَتھ کٔشیٖرِ نٔژِتھ، لاسٹَس چھُکھ یَتھ سٲنِس گیٹَس آسان بَلاے لوٚگمُت کَلاے کاٹھ ہیوٗ۔ اہن، ژےٚ یَس مُصیٖبتُن نال تُلُتھ۔ لٔگۍ کَتھ قہرَس أسۍ؟ اَسہِ چھُنہ بَسنُے ییٚتہِ۔ سیوٚدُے وۄنۍ تُہۍ مہٕ بٔسوٕے ہَتسا۔ أسۍ ژھٕنو مکان تہِ ییٚتی دٲرِتھ، أسۍ ژَلو دوٗر کُن۔ اہن، یے گوٚو تاوَن۔ ژٕ چھُکھ یِوان اورٕ یورٕ، تھاوان چھُکھ آٹوٗ کھنٛڈا۔ ژَکہِ چھُ یہِ کَواڑ، دوٚدمُت آٹوٗ چھُے تھاوان چھُکھ شامتہٕ کِس گۄناہَس یَتھ سٲنِس گیٹَس نِش آسان چھُکھ دِوان کرٛٮ۪کہٕ۔ اہن، بوٗزے اَکہِ اِنسان، پَتہٕ چھُکھ ژٕ تھاوان یہِ سپیٖکر یَلَے۔ نَے موجہِ، بَے گٔیاوُس خۄش۔ مےٚ دوٚپ، کۄس تام موج چھِ پَکان یُکنُے، یہِ نی زٕ رٮ۪تھ کۄکَر پوٗتاہ۔ مےٚ ما چھُ پَتہ ژٕ آیَکھ مےٚ یوٚتَن بے عزتی کَرنہِ۔ مےٚ نَے چھُ کُنے وۄتھان کۄکَر، ییٚتھۍ یَتھ پوٗرِسَے چھِم وۄتھان۔ ہَتَے موجہِ، مےٚ تہِ ہَے روزگار گَرِ۔ مےٚ نَے چھُ کانٛہہ تہِ شوق یوٚتَن یُن، ییٚتَن آٹوٗ تھاونُک۔ بہٕ تہِ ہَے زینہٕ ہا رۄپیہِ 10، مےٚ تہِ ہَے چھُ پٔتۍ کِنۍ عیال۔ مےٚ تہِ ہَے چھِ شُرۍ ترٛےٚ گَرِ۔ تِمَے چھِم پَکناوٕنۍ۔ تِمَن ہَے چھُم أکِس أکِس شُرِس رٮ۪تہٕ پَتہٕ رٮ۪تہٕ پٮ۪وان 3000-3000 فیٖس بَرٕنۍ۔ اہنہِ، مےٚ تہِ چھُ گرِ، مےٚ ہاے روزگار موجی یِہوے۔ وۄنۍ ییٚلہِ نہٕ ژٕ مےٚ یِم تہِ دِکھ کٕننَے، اہنہِ، بہٕ کٕہٕنٛدٮ۪ن گرن گژھٕ پتہٕ؟ بہٕ ہاے گٔیاوُس بڑٕ خۄش۔ مےٚ دوٚپ، زہرٮ۪تھ نِکھ کۄکر پوت جوڑا ییٚتٮ۪ن۔ ہتہٕ، مےٚ ہاے چھِ سٲری گام ترٛٲمٕتۍ، مگر ییٚتٮ۪ن ہے چھِم کۄکر پوت جوڑا وۄتھان، اَمے ہے چھُس یِوان۔ نو مےٚ کتہِ دوٚپ، ژےٚ چھُے نتہٕ روزگار بدل۔ اہن، مےٚ چھُ پتہٕے، سٲری نیران رۄپیہِ 10 زیننہِ۔ اسہِ تہِ چھُ گرِ مرد، اہن، تِم چھِنہ گژھان مٔزوٗرۍ، تِم تہِ ہاو گژھان۔ نو چھُنہ یِوان آٹوٗ وٲلۍ یور، یِوان نو چھُ مِنٹ زٕ زٕ ترٛےٚ ترٛےٚ دِوان تہٕ نیران۔ اہن، دۄہس ہے 100 آٹوٗ وٲلۍ چھِ یِوان۔ چھُکھ نہ وٕچھان، بٕتھِ کنہِ چھُ اکھ آٹوٗ وول، پٔتۍ کِنۍ چھُے بیٛاکھ چپنہِ کٕنان۔ اہن، اسہِ کٔشیٖرِ ہِنٛدے لگہِ، خاص کر اسہِ گامٕکے لگہِ قہرس، قہرسے لٲگِکھ۔ اہن، کوٚرُکھ ژوٗنٛٹھٮ۪ن تہِ یُہُس پھانٕے، آیہِ نہٕ رۄپیہِ 10 تہِ۔ وۄنۍ ہے ژوٗنٛٹھنٕے گژھِ ہا کینٛہہ، یہِ آسہِ ہا نہٕ آمژٕ رۄپیہِ 10، بلاے کھٮ۪مہٕ ہاو کۄکر۔ وۄنۍ چھِنہٕ پونٛسہٕ تہِ، اہن، ییٚتہِ ہے سٲری، آزے بے روزگٲری گٔمٕژ۔ تَلو نیر ییٚتٮ۪ن، آزو روزدر، یِمو کھار مےٚ وۄنۍ ییٚتٮ۪ن جہل۔ ادے موجہِ، کینٛہہ نَے چھُنہٕ پرواے، بہٕ ہے نیرٕ ییٚتٮ۪ن۔ صُبح پٮ۪ٹھ نَے کوٚر دٔسلابہ تہِ کِہیٖنۍ۔ تَلے کر وۄنۍ ژٕے دٔسلابہ ییٚتٮ۪ن، پنُن اولاد سمجھِتھ۔ کر وۄنۍ ژٕے دٔسلابہ، اتے دیو خۄداے چانے دۄیہِ خٲرا یا چانے امہِ بے عزتی۔ مےٚ تہِ وۄتھن کۄکر 10 15، بہٕ تہِ زینہٕ ہا پنُن افطار خرچہٕ۔ اہنہِ، سیُن تہِ چھُم نیُن، سلاتہ تہِ چھُم نیُن۔ وۄنۍ کیٛاہ کر، صُبح پٮ۪ٹھ گوٚوُم نہٕ دٔسلابٕے۔ اصلی نَے چھِ یہِ کۄکر کٲم تہِ کِہیٖنۍ، یہِ تہِ نَے چھِ کِہیٖنۍ۔ یِم چھِنہ پتہٕ سٲری ژھٕنان أکسٕے کارس منٛز تھپھ موجہِ۔ بہٕ ہاے اوسُس گژھان، مےٚ ہاے چھُ پٔتِم 7 ؤری ووتمُت یِہوٚے کٲم کران۔ وۄنۍ چھُ یِمن باسان، ماہِ مُبارک آو، ماہِ رمضان آو، وۄنۍ وۄتھن کۄکر، وۄنۍ کرو سبزی کار، وۄنۍ کرو کۄکر کار، ژھٕنان سٲری زہر بادس منٛز زنٛگ۔ پتہٕ چھُنہٕ وۄتھان کٲنٛسے۔ اہن، وۄنۍ کتھ لٲجِتھ ژےٚ مےٚ ییٚتٮ۪ن دنس شیٚرے ونٕنۍ؟ تہٕ مےٚ ناو شِکس چندس۔ وۄنۍ کیٛاہ ونے ژےٚ لگہِ؟ مےٚ ہاو ٲسۍ رۄہنہٕ پونٛسو، تہٕ مےٚ ہاو کٔر پننِسٕے گرس ژوٗر۔ بہٕ ہاو پھرییس پننِسٕے گرس۔ رُہن اوس، مےٚ دوٚپ، اگر رُہن کٕنن، یِم چھِ پتہٕ رٹان نۄش تہِ رٹان پونٛسہٕ۔ لگہِ مےٚ خاندار تہِ رٹان پونٛسہٕ۔ مےٚ دوٚپ، گرِ اوس نہٕ تمہِ دۄہ کٕہٕنۍ، یپٲرۍ آو نژان نژان کُس تام مٔہنویا، دوٚپُن، "رُہن ما چھُ کینٛہہ؟" مےٚ ژھُن کٕنِتھ۔ گرِ دوٚپُن تِمن، "سُہ نیوٗکھ ژوٗرِ۔" تہٕ وۄنۍ ٲسِم تِمے رۄپیہِ ساس زٕ پانٛژھ نہ، تِم تہِ ہاو گٔیم خرچہٕ۔ تو یِمن چھا نیران کیٛاہ؟ آز نَے چھُ یِوان اورٕ 10-10 ساسن کِہیٖنۍ۔ ژٕے چھُکھ دِوان أکِس 200 رۄپیہِ کۄکُر۔ اگر دَپوے ہَتسٕے دِکھ تہٕ دِکھا؟ تہٕ مےٚ ناو شِکس تہِ چندس۔ اچھا موج، وَلَے خۄداے کٔرِنہٕ سارنٕے برکت، سارنٕے سوزنہِ رۄپیہِ۔ خۄداے نَے چھُ ترٛاوان کٲنٛسہِ۔ مےٚ تہِ ہے آسہِ تٔمۍ پنٕنۍ سبیٖلا کٔرمٕژ۔ یِتھِ تاپہٕ کرٛایے چھُس بہٕ درٛامُت۔ پٮ۪ٹھٕ ہے چھُس روزدر تہِ۔ نٮ۪ماز تہِ ہے پٔرٕم، دُعا تہِ ہے کوٚرمَس۔ ٲخٕر آسہِ تٔمۍ میٲنۍ کینٛہہ سبیٖلا تھٲومٕژ کٔرِتھ۔ وَلَے وۄنۍ خۄداے کٔرِنہٕ سارنٕے چندن برکت۔ سارنٕے ییٚمہِ ماہِ مُبارکہٕ سان کٔرِنہٕ سارنٕے۔ تُلہِ موج، وَلَے بہٕ ہے نیرٕ۔ ژٕ نَے وٕچھکھ مےٚ وۄنۍ زانٛہہ تہِ ییٚمہِ وَتہِ یِوان۔ کینٛہہ نَے چھُنہٕ، وۄنۍ ییٚلہِ تۄہہِ میون چھُو یوٗتاہ ییٚتٮ۪ن بِہُن گژھان مُشکِل۔ مےٚ ہے چھُ لگہِ ہا بلاے گرِ کورِ زٕ، نیٚچوٗ اکھ چھُم۔ بہٕ ہے چھُس ژےٚ ماجہِ قدر کران۔ بہٕ نَے اوسُے کُنہِ رایہِ یِوان۔ ییٚتٮ۪ن نَے ٲسِم کۄکر زٕ ترٛےٚ وۄتھان۔ اَمے موٗجوٗب اوسُس یوٚتَن یِوان۔ نَتہٕ اوسُس بدل بدل علاقن گژھان۔ وَلَے وۄنۍ کینٛہہ نَے چھُنہٕ۔